حضرت یوسف بنیو وۄنۍ عزیزِ مصر، بادشاہ مصرُک۔ اکہِ دۄہ چھُ حضرت یوسف علیہ السلام پننِس محلس ورنڈاہس پٮ۪ٹھ چکر کران۔ یہِ چھُ بوزُن لایق کتھ۔ ورنڈاہس پٮ۪ٹھ چکر کران۔ یان چکر کران چھُ، اتہِ پیٚیس نظرا اتھ کوچس کُن، اتہِ چھُ جوانا اکھ پکان، ژھیٚنمٕتۍ پلو لٲگِتھ۔ دوٚپُن، "یہِ کُس جوانا؟ بہٕ زانن نہٕ یہِ، بہٕ زانن نہٕ یہِ جوانا۔ مگر کتہِ تام چھُ مےٚ یہِ وُچھمُت۔ دِل میون ونان، یہِ چھُ کُس تام۔" حضرت یوسفن سوٗز پنُن نوکر، "ژٕ یہِ جوان انتن ژٕ یوٗرۍ۔" جبرائیل آس کنس تل حضرت یوسف علیہ السلامس، "یوسف، ایھا الصدیق، یہِ جوان چھا زانان یہِ کُس چھُ؟" "جبرائیل، مےٚ چھُنہٕ یاد پٮ۪وان کینٛہہ۔" دوٚپنَس، "یہِ چھُ سُے بچہِ، ییٚمۍ آز برونٛہہ 15، 20 ؤری یا 25 ؤری چٲنِس حقس منٛز کیٛاہ دِژ گوٲہی۔ آز چھُ جوان گوٚمُت، وۄنۍ چھُ غریٖب بِچور۔" "اچھا، ہے، أمِس چھِ میٲنِس حقس منٛز گوٲہی، أمِس چھُ مےٚ احسانہ کوٚرمُت، ہے، وۄنۍ چھُ شُکریہ چھُ بنان، شُکریہ کرس۔ وٕچھِو وۄنۍ شُکریہ۔" اوٚنُکھ ہسا یہِ بچہِ۔ یُتھُے حضرت یوسف تختس پٮ۪ٹھ کھوٚت، یہِ بچہِ ژاو بَر، کٔرٕن سلام۔ بچن ووٚنُس، "جناب، مےٚ چھُو زانان بہٕ کُس چھُس؟" أمِس چھُنہ بچس پَیی، لۄکچار چھُ خۄدایَن مے دِژمٕژ زبان۔ حضرت یوسفن ووٚنُس، "مےٚ آے وحی۔ جبرائیل امیٖنن ووٚن، ژٕ کُس چھُکھ؟ ژٕ چھُکھ سُے بچہِ، ییٚلہِ مےٚ اَکہِ دۄہ تہمت لجے گۄنہٕچ، ژےٚ بچوتھس بہٕ۔" یہِ چھُ قرآنِ مجیدس منٛز، سورہ یوسفس منٛز تہِ چھُ تفصیٖلن واقعہ۔ "ژےٚ دِژٕتھ میانہِ پٲکی ہٕنٛز گوٲہی۔" دوٚپنَس، "جناب، بٕے چھُس، بہٕ چھُس بوٚڑ گوٚمُت آز۔" حضرت یوسف علیہ السلام گٔے واریاہ خۄش۔ دوٚپنَس، "وَن، بہٕ کیٛاہ کَرے تَمہِ احسان بدلہٕ؟" "جناب، مےٚ چھُنہٕ کِہیٖنۍ ضوٚرَتھ۔" "نہ، شُکریہ کَرے، شُکریہ کَرے۔ وَن، بہٕ کیٛاہ کَرے؟" "جناب، کِہیٖنۍ نہٕ۔ توتہِ یہِ ژےٚ خۄش گژھِ تہِ منٛگ۔" دوٚپنَس، "کِہیٖنۍ نہٕ۔" أمۍ موٚنگ نہٕ بچن کِہیٖنۍ۔ أمۍ جوانن موٚنگ نہٕ کِہیٖنۍ۔ حضرت یوسف علیہ السلام ؤتھۍ پانے تھوٚد۔ کٲشِر پٲٹھۍ وَنو، المٲرۍ مٕژرٲوٕن، وارڈروب مٕژرٲوٕن، یِم درٛوٚگۍ درٛوٚگۍ پَلو ٲسۍ أمِس۔ حضرت یوسف چھُ بادشاہ۔ درٛوٚگۍ درٛوٚگۍ پَلو، دوٚپنَس، "رَٹھ، یہِ گٔے ژےٚ میانہِ طرفہٕ۔ سۄنہٕ سٕنٛدۍ چیٖز زٕ ترٛےٚ، یہِ تہِ گٔے میانہِ طرفہٕ، ہُہ تہِ گٔے میانہِ، پونٛسہٕ تہِ، ہُہ تہِ، کھٮ۪ن چٮ۪ن تہِ، یہِ گٔے سورُے۔ بیٚیہِ ما گژھِ یہِ کینٛہہ؟" دوٚپُس، "جناب، بس، واریاہ دیُتتھم۔" دوٚپُس، "نہ، بیٚیہِ دِمَے۔" اَتہِ یہِ کینٛژھا بُتھِ بادشاہ سٕنٛدِس حضرت یوسف علیہ السلامس اوس، سُہ تہِ دیُتنس۔ "رَٹھ، یہِ تہِ گٔے ژےٚ، یہِ تہِ گٔے ژےٚ، یہِ تہِ گٔے ژےٚ، یہِ تہِ۔" تھوٚوُن بٔرِتھ کٔرِتھ یہِ بچہِ، نہ یہِ جوان، بٔرِتھ۔ دوٚپُس، "نیر وۄنۍ۔ بیٚیہِ تہِ اگر کُنہِ ساتہٕ ضوٚرَتھ ٲسی آسان، مےٚ ٲسۍ زِ یاد کران۔ کیٛازِ؟ ژےٚ چھے زندگی منٛز کٔژِ لٹہِ؟ اَکے لٹہِ میانہِ حقٕچ گوٲہی دِژمٕژ، میانہِ صداقتٕچ گوٲہی دِژمٕژ۔ لہذا یہِ احسان وَسہِ نہٕ نکھٕ مےٚ کینٛہہ۔ ییٚلہِ تہِ ضوٚرَتھ ٲسی، مےٚ نِش ٲسۍ یِوان۔" حضرت جبرائیل آس کنس تل، "یا یوسف، یوٗتاہ کتھ پٮ۪ٹھ؟ یوٗت کیٛازِ دیُتتھس؟" دوٚپنس، "جبرائیل، ژےٚ ووٚنتھم کہِ یہِ چھُ سُے، ییٚمۍ میٲنِس حقس منٛز اَکہِ لٹہِ گوٲہی دِژمٕژ چھےٚ، توے دیُتمس۔" دوٚپنس، "ٹھیٖک چھُ، مگر یوسف، سوال اکھ کرے۔" "کیٛاہ؟" "بہٕ ونے اکھ کتھ، چٲنۍ رحمت چھا تھٔز کِنہٕ ہُمۍ سٕنٛز رحمت چھےٚ تھٔز، خۄداے تعالیٰ سٕنٛز؟" دوٚپنس، "جبرائیل، یہِ کیُتھ سوال چھُ؟ بے شک، بہٕ چھُس تَمہِ رحمتٕچ تِمبر اکھ، تہِ تہِ چھُس نہٕ کِہیٖنۍ۔ کتہِ خۄداے تعالیٰ سٕنٛز رحمت، کتہِ خۄداے تعالیٰ سُنٛد محبت، کتہِ سُہ تہٕ کتہِ بہٕ؟" دوٚپنس، "ژےٚ دیُتُتھ یوٗت أمِس، کیٛاہ سا أمۍ دِژنَے ژےٚ اَکہِ لٹہِ چانہِ صداقتٕچ گوٲہی، ژےٚ کوٚرتھس یوٗت حوالہٕ۔ سُہ خۄدا چھُ واریاہ بوٚڑ۔ ییٚلہِ بندے مومن دۄہس منٛز پانٛژِ لٹہِ اشہد ان لا الہ الا اللہ پٔرِتھ تٔمۍ سٕنٛدِ وحدانیتٕچ گوٲہی دی، سُہ کوٗتاہ گژھِ حوالہٕ کرُن أمِس بندس؟" حضرت یوسف پیوٚو آسمانس پٔزۍ پٲٹھۍ۔ توے چھُ خۄدایس ونان، "ان اللہ غفور شکور"، رحیم تہِ غفور شکور، سُہ تہِ چھُ شُکُر کران، شُکریہ کران چون۔ تٔمۍ جوانن دِژ اَکہِ لٹہِ گوٲہی۔ حضرت یوسف چھُ خۄداے سٕنٛدِ رحمتُک لۄکُٹ مظہر اکھ بۄنہٕ کنہِ، لۄکُٹ مظہر۔ مگر پانہٕ ییٚلہِ وۄنۍ انسان دۄہس منٛز پانٛژِ لٹہِ لا الہ الا اللہٕچ گوٲہی خۄدایس برونٛہہ کنہِ دی، خۄداے کوٗتاہ گژھِ أمِس بندس دیُن؟